هذا فايل جيمنج ديسك. وين يمكن يا مصمص؟ وانشا صافي يبنك؟ اه منك صافي. عرض اوسم يستير آت ويديو اوسم جوت موت. اهنا. دراصل شو میں پتم آکت یاسا تہن ذہنس من یم سات تھی آکت فرمائی و کہ اگر اختلاف کنی مسلس شو اگر کنی اختلاف یا چھ مزمن تن آواز اگر اختلاف اگر کنی مسلس اندر علمی اختلاف شو تک من پزن ایسی حدود احترام پامال کریں کی اخ چیز دویم چیز شو مثلا تو یس فکر سیت وابستہ شو تہ پہ کہن حجت لازم کہ تھی گھو پن فکر تراؤن کی تھی ترو تیل پنہ فکر اندر کمی محسوس گھم سات تھی پانس یقین چھ کہ تھی کن فکر پہ ٹھیک تھی ہک نا طاقت کمزور کرت اور یہ واضح کت یہ دو طرف یہ اکی سائڈ کی چاہے اہل سنت یا تو غیر مقلدین یا بی طرف یم تہ جماعت ہر کن پنہ جائیں دعوی کہ اہل سنت یا غیر مقلدین دیوبند یا اہل سنت وال جماعت نہ نہ بس ونکس غیر مقلد سات کران امی سو تبھی دیوبند یا اہل سنت وال جماعت اہل سنت وال جماعت احنا یا دیوبند یا شافعیہ حنابلہ تم ترو کیا تم چھ الگ تم چھ الگ تم پت کرو تم پت پن اہل سنت وال جماعت چھ الگ دیوبند یا چھ الگ دیوبند تو بوجو گڈ نہ نہ اگر تم مازے کات کرو نا سکات یوس نہ تو کارن یوس کہین مثال کے طور پر دیوبند چھ یم چھ یمن مذاہبن ہس کات چھ نی کہین یہ چھ اکی عقیدہ تہ منہجش کات یس اہل سنت وال جماعت نبر مے کور بار بار تہ عرض مثال کے طور پر اگر ونکس کس زمانس اندر تہ لبوک مختلف مذاہب مثال کے طور پر تھی ونان ات سعودی اندر چلان مذہب حنبلی لیکن تم اہل سنت وال جماعت امہ اعتبار کہ عقیدس اندر تم لیکن یل تھی یور مثال کے طور پر بریلوین سمجھان نسا یم ات اندر کہین اگر یم تمذہبن ونان پانس حنفی سیم چیز ہے یور تہ یعنی دیوبندی یم ہندس بارس ملا علی قاری حنفی رحمہ اللہ تعالی بار بار کور میں بیان الرد علی قائلین بوحدت الوجود ایم کی صف نمبر 155 اگر یہ بیان کرا ہم اولو من الیہودی و نصارا ہارڈ کاپی موجود ہے میں گشو پریشان کی میں ہارڈ کاپی تم تمام رسائل موجود کیا ونا تم ملا علی قاری حنفی کیا ونا تو دیوبند کس عقید کس بارس میں دیوبند نو بلکہ تم چھ غیر مقلدین تم کیا ونا علماء بو ونا کیا ون چھ تم بھائی ون ہوتا یہ تے بوجو تیل ون ہوتا رس ونی ونی وچھو تم کیا تم چھ ونا یوسف ابن العربی علیہ الرحمن ابن اوس کی ابن العربی المحدث چھ الگ چھ ابن عربی بوجو تو نا ابن العربی المحدث چھ الگ چھ ابن عربی یا ابن عربی یل تا نیا تہون عالم تو بوجو تو گسو پانے وزت اچھل چھ نا محترم محترم وچھو تو چھ ماشاءاللہ اللہ تعالی چھ تو یہ صلاحیت دسمت تو چھ مفتی گس تا پای آسن یم چھ ز نفر اخ چھ ابن عربی یوس تصوفک بانی مثال کے طور پر یمس متعلق کتاب آمت ردس مز لکھنے بیاکھ شخص ابن العربی سہ محدث تم سن کت ونکس کر تہ کورو غلطی سان تسامح گو تہ کورو بیان ابن العربی ٹھیک چھ یہ کت برابر محترم محترم یہ کت برابر وچھو علم تقاض اللہ تعالیٰ چھو تہ فضل کورمت عطا اللہ تعالیٰ چھو تہ فضل کورمت عطا کہ تھی مفتی یہ کت تم ونو ونی ابن العربی مشن ابن العربی سن کت کی مش ابن عربی سن کت مے ورو تھی غلطی گیا تہ کن یہ غلطی گیا تہ کن تہ کیا مانا یہ علامت اکس شخص سن لکچ کت پہ مجھے تیزا بڑ کت ہر کان بوزن وول ہی سمجھت یم چھ ز نفر اخ ابن العربی سہ محدث اخ تمس اس تصوف کہین تم سن کت کر نہ ملا علی قاری حنفی تمس پہ رد کورمت بیاک شخص یمس ناؤ ابن عربی یمس خلاف رد کر سہ یعنی تصوف پھک نفر مے کر ونی کت کت کر ابن عربی سن تہ درو زبانی ابن العربی ون تو یہ تہن تصامح یہ تہن غلطی کن نا مان کیا مانان وچھو ام سہ وچ کیا گا مسل ام سہ یہ ثابت گا کہ مفتی آن باوجود علمی صلاحیت کیا تھی بھائی ونو سہ تمیک مسل کی تہ کیا گئی غلطی مسل کہ تہ کوتا ماد چھو کہ تہ ہوں غلطی رجوع کرت یہ تہ مثلاً میس لفظس پہ چاہے معرب اللہ میں سہ مے کرا اعتبار تہ وضاحت کرو تہ دے وضاحت حق تہ کرو مین ترجمانی تو جزاک اللہ تعالیٰ خیر الحمد للہ غلطی تہ ونی گئی
مٲنِو تُہۍ مۄکلہِ کَتھٕے حظ بِسمہِ اللہ ٹھیٖک چھا مےٚ دِتوٕ تۄہہِ بھرپوٗر حق تۄہہِ یۄس وضاحت کٔرٕو بہٕ چھُس اَتھ وضاحتَس بِلکُل مُطمعین اللہ پاک دِیو جزا بَس بَس یُتھُے یُتھُے وٕچھِو کیٛاہ چھُ اَتھ منٛز تُہُنٛد مَن تہِ کیٛاہ چھُو تُہۍ اَتھ منٛز اِستعمال کَران تۄہہِ کوٚروٕ یِہوٚے مَن تہِ کِہیٖنۍ بہٕ چھُس ہر کُنہِ جایہِ کَران وٕچھِو تۄہہِ پَزِ ہا یہِ وَنُن کہِ اویس صٲب اہن حظ ژےٚ حظ ووٚنُتھ یہِ کَتھ برابر مےٚ حظ گٔے غلطی ژےٚ حظ ووٚنُتھ صحیح مگر یہِ الفاظ تہِ وَنَکھ نہٕ ژٕ یِتھ کٔنۍ ڈایرٮ۪کٹ کِہیٖنۍ نہٕ بٔلکہِ وٕچھ ژٕ کِتھ کٔنۍ چھُکھ وَنان پُلٹِکَل اَندازَس اَندَر مُفتی صٲب تُہۍ چھُو وَنان کہِ یہِ ژےٚ ووٚنُتھ بہٕ ہَسا چھُس تٲیِد کَران ہۄ کَتھ ؤنِو تُہۍ ڈایرٮ۪کٹ کیٚنٛہہ یہِ چھُ بَرٕ دۄہ تھوڑا بہت سُہ گژھان وَللہ یہِ چھُ گژھان بہٕ وَنہٕ تۄہہِ سیوٚد حظ حقیٖقتَن یہِ چھُ گژھان تھوڑا بہت أکِس مطلب مےٚ ووٚن تۄہہِ بار بار ووٚن مےٚ تۄہہِ بہٕ چھُس اَکھ طالبہِ علم اَکھ طالبہِ علم سۭتۍ چھُس بہٕ گژھان مےٚ چھُ گژھان ذہنَس اَندَر منٛز یہِ کہِ ماشاء اللہ یِم ہَسا چھُ اِفتاح کوٚرمُت یِم چھِ اِفتاح کوٚرمُت یہِ چھُ مُفتی اَمہِ پَتہٕ گژھِ نہٕ أمِس رُجوٗع کَرنُک یوٗتاہ تہِ مادٕ آسُن پَتہٕ گژھِ یِمَن اَحمد اویس صٲب مےٚ گٔے غلطی مےٚ ترٛوو اِبن العربی اِبن العربی حظ اوس محدث تٔمۍ سٕنٛز منٛز ٲسۍ نہٕ أسۍ کَتھ کَران کہِ أسۍ ٲسۍ کَران اِبن العربی سٕنٛز نہ بہٕ چھُس وَنان کَم سے کَم تُہۍ کیٛازِ چھُو نہٕ اَکھ نہ سُہ اِخلاص سُہ پہلوٗ منٛزٕ چھُ سُہ لیکھٕ کَڑان منٛزٕ بُرٕ وَل الطاب منٛز کیٛاہ تھام یہِ چھُنہٕ مےٚ سَمٕجھ تَران کیٚنٛہہ حالانکہِ باقٕیَن چھُو تُہۍ رَٹان اوترٕ بوٗز مےٚ تُہٕنٛز حظ خورشیٖد صٲبَس سۭتۍ کَلام تھوڑا بہت بوٗز مےٚ مِلیو مےٚ موقعہٕ تھوڑا بہت تَتھ ٲسِو تُہۍ تٔمِس یَژھان نہ ہلکہٕ ہلکہٕ یَتھ پٮ۪ٹھ یہِ کَرُن مگر وٕنۍکٮ۪س وٕچھِو تُہۍ سیوٚد گوٚو تۄہہِ غلطی تۄہہِ ووٚنوُ اِبن العربی یُس محدث اوس ٹھیٖک چھا وۄنۍ چھُو تۄہہِ اَتھ رُجوٗ تہِ کَرُن تۄہہِ لٔج تہِ پاے کہِ مےٚ حظ گٔے غلطی مگر رُجوٗ تہِ کٔرِو نہٕ تُہۍ سیوٚد کِہیٖنۍ تُہۍ کیٛاہ ؤنِو بہٕ چھُس ییٚتہِ چانٮ۪ن الفاظن تٲیِد کَران یہِ چھُنہٕ بَڑٕ یہِ چھُ گژھان وَللہ یہِ چھُ گژھان تعجُب کہِ اَکھ مُفتی یعنی مطلب یہِ چھُ اَکھ آسان یعنی أسۍ وَنو أمۍ ہَسا چھُ پَنٕنۍ زِندگی ہُنٛد اَکھ واریاہ حِصہٕ دیُتمُت علم حٲصِل کَرنَس دیٖنی علم حٲصِل کَرنَس یعنی شریعت خٲطرٕ چھُ یہِ درٛامُت بہٕ ہَسا کَرٕ یہِ دیٖنی علم حٲصِل اَمہِ پَتہٕ چھُنہٕ رُجوٗع کَرنُک مادٕ کِہیٖنۍ اَتہِ تُہۍ وٕچھِو مِثال کے طور پر اِمام ابوٗ حنیٖفہ رحمہ اللہ تعالیٰ رُجوٗع کَرنُک کیٛاہ مادٕ اوس تِمن وللہ ییٚلہِ اِنسان واقعات چھُنہ پَران اِنسان چھُ گژھان وعلیکُم السلام مطلب تۄہہِ کیٛاہ ژوٚٹوٕ فون نہ ژوٚٹ نہٕ کیٚنٛہہ گۄڈٕنٮ۪تھ بوٗزِو تُہۍ یہِ تۄہہِ ژوٚٹوٕ نہ فون کیٚنٛہہ نہ وللہ نہٕ اچھا چلو اگر تۄہہِ قسم ہوو بہٕ چھُس اعتماد کران بوٗزِو وۄنۍ بوٗزِو تُہۍ یہِ وٕچھو مسلہٕ کیٛاہ چھُ تُہۍ تہِ دِیِو وٕنکیٚس پَنُن ٹایم بہٕ تہِ دِمہٕ پَنُن ٹایم ٹھیٖک اگر تُہۍ وۄنۍ اورے ہوٚت لٔگِو بوزُن یا یورے ہوٚت لگ بٕے بوزُن تہٕ یہِ تہِ گژھِ تُہُنٛز تہِ زیادٕ تہِ تہٕ مےٚ بولُن ٹھیٖک نہ نہ بوزُن ٹھیٖک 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 یعنی کہِ اگر صرف تُہی ہوٚت بوٗلِو سُہ تہِ گژھِ یکطرفہٕ اگر بٕے ہوٚت بولہٕ سُہ تہِ گژھِ یکطرفہٕ یہِ چیٖز کوٚرُم عرض یہِ چیٖز کہِ یُس تۄہہِ راتھ ویٖڈیوُک سِلسِلہٕ اوس یُس تۄہہِ شاید گَرِ چھُو دیُتمُت زیادٕ اکیڈمی منٛز اچھا سُہ چھا اکیڈمی تَتہِ چلو بہتر بہتر تو مسلہٕ اوسُم یہِ چیٖز یہِ اوس تۄہہِ مطلب ییٚمہِ کِتابہِ ہُنٛد حوالہٕ چھُ پیش کران خیر وۄنۍ تۄہہِ اوس تَتھ میٖڈیا برونٛٹھ کَنۍ تہٕ بیٚیہِ اوس دراصل تۄہہِ تَمہِ ساتہٕ فون کیمرا تہٕ تۄہہِ اوس تَتھ سُہ اُلٹہٕ ہاوان موبایل موبایل چھُنہ یُس تۄہہِ مُمکِن آسہِ تۄہہِ آسہِ کیمرا اَسہِ کَرے سُہ بیٚیہِ کِنۍ یِمن پٮ۪ٹھ تہِ نہ اگر اِنشاء اللہ تُہۍ یژھِو بہٕ کَرٕ سُہ لِنک تۄہہِ سینٛڈ نہ مسلہٕ چھُ یُس یہِ چھُنہ کیمرا یَتھ مطلب سُہ آسہِ ہا نہٕ یِوان سُہ آسہِ ہا اُلٹہٕ یِوان بہٕ چھُس وَنان اَسہِ کَریو سُہ پَتہٕ ویٖڈیو نہ ڈاوُن لوڈ پَتہٕ کَریو واریاہَن جایَن سُہ اَپلوڈ لیکِن تَتھ کَریو سُہ پَتہٕ اِنوٲٹ یعنی مِرَر اِمیج کَرے تَتھ سُہ ضوٚرَتھ تَتھ منٛز چھُ یِوان سُہ کِلیر اگر تُہۍ ییٚژھِو اِنشاء اللہ بہٕ کَرو تۄہہِ لِنک سینڈ حظ یَتھ منٛز اَسہِ کِلیر سُہ یِوان چھُ سوٗزِو بہتر مےٚ کوٚر ہُمہِ چی کَتھ ییٚمہِ موٗجوٗب میون پَنٕنُے مُطالعہٕ یہِ مےٚ وُچھ تی ووٚن مےٚ حظ ٹھیٖک چھُ تہٕ عرض کوٚرُم یہِ چیٖز کہِ تۄہہِ یُس تَتھ منٛز ییٚمہِ چیٖزُک اِظہار کوٚروٕ مُفتی مُظفر صٲبنہِ حوالہٕ تِمو اوسا تۄہہِ یہِ مُناظرٕ کہِ حوالہٕ ڈیٹ دیُتمُت کہِ مُناظرا کَرو یہِ لفظ زٲنِتھ کِنہٕ یَتھ ہُتھ لفظَس تۄہہِ وضاحت پانہٕ چھُو کَران کہِ مُفتی صٲبو دوٚپ کہِ وَلہٕ سا یہِ سا برونٛٹھ کُن کَتھ کَرو تُہۍ چھُوا یہِ تَتھ لفظَس پَنٕنہِ اَڑِ بار وضاحت کَران کہِ مُفتی صٲبو فرمو تۄہہِ مُناظرا کَرو مےٚ تۄہہِ سوالٕے کوٚر گۄڈنِچ کَتھ یہِ کہِ یُس تۄہہِ اَمہِ حوالہٕ چھُنہ کَتھ کَران تِمو اوس مُفتی صٲبو کوٚرمُت حظ ترٛےٚ نُکات بیسِک بیان حظ گۄڈنیُک یہِ کہِ یِم ہَسا چھِ کال کَران پَتہٕ چھِ رِکاڈ کَران پَتہٕ چھِ اَپلوڈ کَران مےٚ دوٚپ تِمَن یہِ مُبارک قاسمی صٲب چھِ کال رِکاڈ کَران اَپلوڈ کَران وایرَل کَران یِم چھِ حرام کَران کِنہٕ حلال کَران گۄڈنیُک اوس مےٚ سُہ کوٚرمُت مَسلہٕ حظ واضح تہٕ تَتھ آو نہٕ وٕنہِ تِہِنٛدِ طرفہٕ جواب کِہیٖنۍ دوٚیِم مےٚ دوٚپ تُہۍ ما چھُو تَتھ کیٚنٛہہ جواب حظ تُہۍ چھا یہِ حلال کَران کِنہٕ حرام کَران مےٚ وٕچھنہٕ وٕنہِ سُہ تفصیٖلَن یُس تۄہہِ گۄڈنیُک بیان اوسوُ دیُتمُت کَمہِ تانۍ سوٗز مےٚ سُہ نہ نہ مُظفر صٲبُن حظ مُظفر صٲبُن بوٗزوا تۄہہِ سُہ کُس حظ یَتھ منٛز نہ تِم وَنان چھِ یہِ یُس تۄہہِ پَنٕنہِ رِکاڈِنٛگ منٛز تِہُنٛد چھُو بوزناوُن خبر مےٚ تِہُنٛد تہِ یعنی یُس تِمو پانہٕ اوس دیُتمُت مےٚ چھُنہٕ وٕنہِ ذہنَس تِم چھِ تَتھ منٛز وَنان حظ کہِ رِکاڈِنٛگ کَرٕنۍ پَتہٕ سۄ وایرَل کَرٕنۍ یہِ ہَسا چھُ حرام مےٚ کوٚر تِمن مُختلِف احوال اَتھ چھِ مُختلِف احوال تہٕ خٲر اَتھ نیرن مُختلِف احوال مُختلِف احوال ترٲیِو بہٕ چھُس وَنان تِم مُختلِف احوال ییٚلہِ تۄہہِ پٮ۪ٹھ لاگوٗ گژھن تِم گژھن مےٚ پٮ۪ٹھ تہِ حظ
اوا بالکل یل می پٹ گسان تیل گسان تہ پٹ کی صحیح کس گو الحمدللہ اچھن مظفر قاسمی صوبن اگر نہ تہ پٹ لگان تیل چھن می پٹ لگا فتوی کی اخ یعنی کی تو جواب سن مطلق سو چھ مقید یوت بو تی کی اسی تیوتھ ایڈ بار ہکو سو جزئیات اس جوڑے پات کیم پت نہ دپن کیت من کو چھ مسئلہ یعنی ایم وی تطبیق الفتوا یوس چھ اگر سو مطلق پٹھ مقید کرن چھ نا یت کی تیمو سو می پٹ مقید کریو اگر تو منان چھ سو قید نہ تا لگ نہ می پٹ کی نہ تیل لگ نہ یعنی اگر تہ پٹ لگ تیل لگ نہیں می پٹ کہین اگر تہ پٹ می پٹ لگ تیل گچھ تہ پٹ لازمی لگن تو چھو ات معاملس من تتھے کڑ بری یل تہ سو ارتکاب کرو تہ چھو نہ مجرم کیا الا خیانت آس نہ کیا مبارک احمد کر نہ ارتکابس من خیانت کیا اچھ چھ پنہ عمل سیت اکس بیس اجازت دیوان پت یوس نہ اجازت دی مسل چھ تہند بیا گو اویس چھ اک طرف بی طرف چھ مبارک یم چھ اور یور کات کرن اویسن تہ چھ ریکارڈنگ تھمت مبارکن تہ چھ ریکارڈنگ تھمت اور یہ ریکارڈنگ چھ عوام کی یہ سا مزید وسعت علم اور مطالعہ اعتبار عوامس دین یہ عمل سون چھ ام خطر اجازت فلحال چھ تہند تو میون مسل مفتی صوبن اس مسل چھ اعتبار مطلب یم سات میون کنڈیشن کنڈیشن تحت چھ جائز وی مثال کے طور پر اقبال قاسمی صوبو کور فون مفتی یعقوب بابا المدنی حفظہ اللہ تعالی تو مفتی اقبال صوبو حلال کن حرام حالانکہ اس مفتی یعقوب صوبس تمو اس کن اعتبار اجازت دیتمت کہین نا اقبال صوبس کہ تم کیا کر ریکارڈنگ بی کر وائرل ات ہوں تھی تیل ون اگر مبارک قاسمی تو اویس پان ون کر کال یہ ہسا حلال یعنی مفتی اقبال صوبن ہسا کور حرام گو نتیجہ نہ نہ ون نا فلحال کی تک وجہ یہ چیز کہ ونکس تھی تو بہ کت کر نا نا مسلس تھی تو بہت مسلس فرار کر فرار مجھے صحیح فرار پہ نش مسلس تھی سوال ام اعتبار یعنی استفامن سوال یہ سمجھانے موجود یعنی یہ تک وضاحت کرو تمہ نش گو یہ ثابت کہ اویس سنس کال ریکارڈنگ کرنی یہ ہسا حلال بیش مبارک قاسمی صوبن کال ریکارڈنگ کر حلال پان ون اس لیکن ام علاوہ گسان یت من باہمی اتفاق کہین مثال کے طور پر اقبال قاسمی صاحب یم انجمن سدائے حقس یعنی تہند ساتھ ہی ات ممبر تو تم اس کال ریکارڈنگ کران یا وائرل کر سا تہد فیل حرام مکلے کتھ نہ ون تہ نتیجہ درا تہد کلام کی باہمی یعنی اتفاقی مسلہ آتہ ہسا مسلہ کلیئر تیت یعنی دان سکوتی طور یا کن طور ورنو تھی اجازت دان تھی دان بہت تہ دان تو مکلے کتھ یہ اس پان ون حلال ٹھیک یعنی اویسس خطر یہ حلال کہ مبارک قاسمی صوبن ریکارڈنگ کر پہ کر یہ اپلوڈ ات فٹ گئے مظفر قاسمی صوبن مسل مگر دم اس وی تھی وانا ات درو اقبال قاسمی صوبن حرام فیل اس تم کور یم وز تمو اقبال مفتی یعقوب صوبس فون کور پہ کورک سہ وائرل یا ام برو یل پال پوری مسل گو تت آئی مثال ویدی صوبس کال کر باقی انجمن سدائے حق کی طرف اس تم فیل اس تمو تم وز کور سہ ہسا سارے ہند سہ حرام فیل مکلے کتھ بوجھو کرو خیر وی تہ فرمو پن کلام تہ پنس کلامس حق البتہ سو تہ بہ یہ چیز عرض کر تہذ کت بوز یم سات تہ کیس مطلق تو مقید قد یہ سا واجی گزری تمہ سات بہرحال احکامن اندر اختلاف گھن مے ون تہ یہ چیز تہی تو بہ کات کر تھی کرو مین ریکارڈنگ وائرل میان طرف تہ اجازت رود ہمن فریقن ہند تمہ متعلق ہکو نس تیتس کالس حرام تو حلال بحث کرت کی یتس کالس تو دنوی فریق برو کن یین ہہد غرض و غایت کیا ہہد معاف ضمیر کیا مظفر صوبس محترم المقام بارس مزید کی تم بہنو بت سمجھ کہ کالس مس اویس برو کن یس کالس مس اویسس برو کن گا ام پہ تمس ساری مسائل ڈسکس کر ام پہ تمس کال ریکارڈنگ ہند پرس تیس کالس مسا ہک تم سن بارس مز تک کر بہت دپان مے بوزنا تہذ کت تہ کی ہنگ تنگ وتار وسان تھی مزے مے نت کور یہ کرک پنہ جائیں وضاحت بہت دمے نی وضاحت بچا اقبال قاسمی سن حرام فیل تو کرک سہ حلال ثابت بہ دمے تم مسل تمہ نش ثابت کر کہ مظفر قاسمی صوبن اس مسل اس تمو کلام کور سہ ہسا کلام باطل پن عقید بچان خطر چھپان خطر حالانکہ تمو کور تک مز ظاہر تو باہر مسل بیان اس تمو وون کہ نبی اکرم صلی اللہ علیہ وسلم ہسا کھر کے عادت وغیر نبی صلی اللہ علیہ وسلم ہسا تیت قبر اندر تتھے کن زندہ یت کن صحابن بت کن زندہ اس اگر قبر مبارک ڈکن تھود وت تم ہسا پرن تتھے کن نماز یت کن تم صحابہ نماز پرنا اس مسجد مز ہن تم کھڑا گھت نماز تہ پرنت ام کی دفاع خطر ون تمو گیک چیز ہے یہ ہسا حلال
تو یہ ہسا حرام کال رکارڈنگ کریں تو پہ اپلوڈ کریں یہ ہسا حرام یہ پہ تم گویا تہ ون حالانکہ تم تہ ساتھی تم پہ یہ کت اقبال قاسمی صبح ون تم تہن ساتھی تم پہ یہ کت تم اشخاص ونو ویری صبح کال کر چاہے تر مزمس ناؤ سہیل دیوبندی استن اس ونکس غبی و الحمد للہ بھی فضل اللہ تعالیٰ تمس واڑس یا بطخ پوری صبح استن تمس ونتن تم کتن کور کال تھی تم کتن کور رکارڈنگ کتن کر وائرل تمس پہ گویا پن یون پتہ پہ تم باقی ون ات کرے تم تعویل تھی ونو تہ مین ہسا پانو جائز مے ونو تہ ون کہ باقی امہ علاوہ تہد کیا مسئلہ تک تھی ون تہس بارس مز کتھ کر تہس بارس مز کت ہوں کر مظفر قاسمی صبح میس بارس مز تک کر مسلک ون پہ جواب بوجھ حالانکہ یہ ونکس اتنے کت کر لیکن سری نگر تہس بارس مزہ تھوڑا بہت منتظر امہ اعتبار کہ مبارک قاسمی صبح کر گھر ملاقات اس ونمت سری نگر کس بارس مزہ ہسا مجھے پتہ ہے وہاں کیسے حالات ہے وہاں نسل سب کا مختلف ہے تو یا اوتر کورو تھی مثال میسیج تھی مے کر تھی ونو تک مزے بر کلامی کر ان شاء اللہ تعالیٰ جب بھی مسئلہ سامنے آئے گا یا مسئلہ اٹھے گا تب تو آپ کو ان مسائل کا جواب دینا ہی دینا پڑے گا ان شاء اللہ بے مقصد مقصد مظفر قاسمی صوب کلام کیا اس تم کر کلام گی رکارڈنگ ہند حوالہ تر رکارڈنگ ہند حوالہ گئی تھی میں الحمد للہ مکمل بحث ات پہ گو بیا کلام تمہوں ابن العربی تصحیح تک الحمد للہ رجوع کہ نسا ابن العربی اس نیش ابن العربی ابن العربی محدث ابن عربی صوفی غالی اگر یہ کت پھو اگر تھی سوال پھو اگر کھانا اشکال تر دہ جواب ضروری لازم دیو تک جواب کت مکمل گھر وی اگر تم من سی ثنو ووٹ پہ مے یہ بلکہ زن متقلم کر پنس کلام پانے وضاحت بوجھو کت یوتھ کلام کرو نا سہ پان واضح تک دھت میں الحمد للہ یہ جواب وی تو اگر نو کت سو پکن تھی برو اگر تین سی پہ کت کر سو تو سر بالکل آ بوجھ بوجھ وی ون تھی نو کت نو کت یہ چیز کہ اس تھی مسلو ونو تر مجھ کرو تھی خیانت بدیان اس تھی عادت باقی یہ بدیان خیانت عادت گنک پہ رود مت اہل دیوبندن کم اعتبار وچو مے کر تہ ست کت اوتر یعنی پتم وز اس کت گمت کہ مز تہ سٹارٹ کور کلام مے ون تس مز سٹارٹ سب کر مے بت کتاب اخ فتح و لجنا دائمہ یت متعلق ہسا یت مز ہسا لکھت کہ